کُنہِ ساتہٕ ییٚلہِ سمندرس تہٕ سہلاب چھُ یِوان، سُہ چھُ واریاہس تباہ کران فلک۔ سُہ چھُ پتہٕ برداشت نٮ۪بر گژھان۔ موج تہٕ مول ہا پیوٚو وٕنکٮ۪س یاد۔ محمد عرفان، تَلہ وۄتھراو اوٚش۔ رَٹ عرفان، وۄتھراو اوٚش، محمد۔ مےٚ تہِ چھُ پَتہٕ دِل تنٛگ گژھان۔ رَٹ عرفان۔ ہاے، ڈِسپوزل اگر مےٚ چھِ تہٕ کیٛاہ؟ رَٹ چیٚو ڈِب۔ محمد۔ رَٹ عرفان۔ رَٹ چیٚو۔ محمد، وُنہِ تہِ چھُکھا ژٕ وَدان؟ رَٹ کھیوٚو لیز۔ کھیوٚو رَٹ، خوشی منٛز نہ گوٚژھ نہٕ وَدُن۔ رَٹ عرفان کھیوٚو۔ فلک، سونٛچان چھُس، ییٚمِس مول موج آسان چھُ، سُہ کوٗتاہ خۄش قٕسمت چھُ آسان۔ ییٚمِس مول موج ترٛاوان چھُ، ہاے، تٔمِس کۭتیٛاہ مُصیٖبتن ہُنٛد سامنہٕ چھُ پٮ۪وان کرُن۔ ییٚلہِ تہِ مول موج پتہٕ یاد چھُس پٮ۪وان، تِمن پرٛانٮ۪ن زخمن چھُس پتہٕ بیٚیہِ تہِ آسان کرٛٲلۍ وۄتھان۔ کیٛاہ اوس مےٚ أمِس مٲخٕرۍ مولَس کھیوٚمُت؟ مول تہٕ موج کوٚرُن مےٚ نِش جُدا۔ فلک، مہ وَد۔ کریمہ ژھۄپ۔ مہ وَد۔ فلک، تَلے مہ وَد۔ ہے، وۄتھی۔ مہ وَد۔ وۄتھ، وۄتھ، وۄتھ تھوٚد۔ یہِ اوس ربن قٕسمتس لیوٚکھمُت، اتھ کیٛاہ کرو؟ کُلُّ نفسٍ ذائقة الموت۔ یہِ موتُک پیالہٕ چھُ پرٛٮ۪تھ کٲنٛسہِ چیوٚن۔ اکہِ نتہٕ اکہِ دۄہ چھُ اسہِ تہِ ییٚمہِ دُنیا منٛز نیرُن۔ مہ وَد فلک، مہ وَد۔ سورُے چھُ بنان، مگر مول موج چھُنہٕ بنان کینٛہہ۔ یی چھُ اِنسانس ستاوان پتہٕ مول موج نیٖرِتھ۔ باقٕے کیٛاہ؟ ژٕ کیٛازِ چھَکھ وَدان فلک؟ ژٕ کیٛازِ چھَکھ وَدان؟ بہٕ نہ چھَس نہٕ وَدان عرفان کُنہِ۔ مےٚ تہِ ہا پیٚیہِ چانہِ وَدنہٕ سۭتۍ پَنٕنۍ موج یاد۔ مگر مےٚ ہا اوس تٔمۍ جنت گاہ ماجہِ ووٚنمُت، یٔنٛدٕر کَتہٕ، ژےٚ نَے تھاوَے نہٕ بہٕ فلکے کُنہِ چیٖز ہٕنٛز کٔمی۔ مگر کیٛاہ کَرٕ؟ موتَن اَنی موج۔ تَلے مہ وَد۔ ہتے کم کتھ چھےٚ کران۔ ہتے مےٚ ہا چھُ زُو۔ یہِ ہا چھُ رب العالمین سُنٛد۔ باقٕے ہا چھُس بہٕ سورُے چون۔ ہتے ژےٚ کَمہِ چیٖزٕچ چھے ضروٗرت؟ ژٕ وَنے۔ عرفان ہے کرِ ژےٚ برونٛہہ کنہِ سورُے حٲضِر۔ تہٕ ژٕ چھکھ ہٮ۪وان ٹینشن۔ فلک، تَلے مہ ہےٚ ٹینشن۔ تہِ نَے گژھِ نہٕ آسُن کٲنٛسہِ۔ یہِ بہٕ ژےٚ ہَنَے۔ ژےٚ کرناوَتھ بہٕ عٲش فلک۔ روزِ خۄش۔ پکہِ، نٮ۪مازِ ہُنٛد ٹایم تہِ ووت۔ مےٚ چھےٚ نٮ۪ماز تہِ پرٕنۍ۔ پک، پک، نیر، ژیر گژھِ۔ فلک۔ ہاں۔ وۄنۍ چھُ خۄدایَس حوالہٕ، نیرِ خۄش روزِ۔ خۄشے روزِ، مہ ہےٚ ٹینشن۔ ہے نیرِ۔ ژےٚ ہاے نَے بہٕ تِم چیٖز، ژٕ ہا گژھکھ حٲرتان گژھٕنۍ۔ ہے نیرِ، روزِ خۄش، مہ ہےٚ ٹینشن۔ تَلے عرفان، چاے چَکھ توتہِ۔ کیٛاہ روزِ؟ وۄنۍ چھُ مےٚ یُنُے۔ تَلے مہ ہےٚ ٹینشن، یہِ روزِ خۄش۔ خۄشے روزِ۔ وۄنۍ اَنہٕ نا وَلہٕ چاے۔ نہ، نہ، وۄنۍ نیرِ خۄدایَس، وۄنۍ نیرٕ وۄنۍ۔ فلک تہِ ترٛٲو مےٚ گرِ۔ مگر وٕچھ، آز کۭژاہ خۄش ٲس۔ اَدٕ مےٚ آیاو یہِ کَتھ کران کران اوٚش۔ برداشٕے گوٚو نہٕ فلکَس یہِ میون اوٚش ترٛاوُن۔ اَدٕ مےٚ اوس اوٚش ترٛاونُے تہٕ فلکَن اوس میانہِ برونٛہہ ترٛوومُت۔ رِشتہٕ ہیوٚتُن وۄنۍ گژھُن۔ میانہِ خۄدایا، وۄنۍ گٔژھ نہٕ اَتھ ییٚمہِ یَپور اَتھ رِشتَس کٲنٛسہِ ہٕنٛز نظر لَگٕنۍ۔ اَسہِ ہا تُلۍ واریاہ پریشٲنی تہٕ واریاہ سِتَم۔ میانہِ رۄبا، یِتھَے کٔنۍ تھٲوزِ ہر ہمیشہِ اَسہِ خۄش۔ اَسہِ گٔژھ نہٕ وۄنۍ کٲنٛسہِ ہٕنٛز نظر لَگٕنۍ۔ وَل سا پانہ، سورُے چھُ سہل۔ پَکھ سا یَپٲرۍ، گوٚو آز گَرٕ تہِ لیٹ۔ واے خۄدایا، کر سا پنُن چارٕ۔ اما، یہِ ما چھُ عرفان صٲب؟ گٲڑۍ چھِ تٔمۍ سٕنٛزٕے۔ السلام علیکم۔ وعلیکم السلام۔ یار چھا ٹھیٖک؟ ٹھیٖک حظ۔ اَصٕل پٲٹھۍ چھِوا؟ بہٕ اوسُس تۄہے پیاران۔ اچھا، خیریت اوسا؟ خیریت اوس۔ مےٚ اوس تۄہہِ ضروٗر سَمکھُن۔ اچھا، اچھا۔ تُہۍ تھٲیِو گٲڑۍ سایڈَس، مےٚ چھُ تۄہہِ سۭتۍ کَتھِ۔ وَلہٕ، وَلہٕ، بہٕ تھاوٕ گٲڑۍ سایڈَس تہٕ وَلہٕ یور، وَلہٕ یور۔ اچھا، تُہۍ چھِو باقٕے ٹھیٖک؟ بَس حظ ٹھیٖک۔ گَرٕ بار چھا ٹھیٖک؟ ٹھیٖک حظ، اَصٕل پٲٹھۍ۔ خیریت اوسا؟ خیریت اوس۔ یہِ سَمکھیوم۔ وَلہٕ، وَلہٕ، أسۍ کَرو یوٚکُن کَتھ، یہِ چھےٚ گاڑِ پَکان۔ اچھا، خیریت اوسا؟ ژٕ کیٛازِ چھُکھ مےٚ ژھانٛڈان؟ ہتا عرفان صٲب، مےٚ اوس ژےٚ سَمکھُن، مگر ژٕ چھُکھ بِزی نفر، ژٕ چھُکھ نہٕ گَرِ آسٲنی۔ ہتا منظوٗر صٲبا، ژےٚ چھے میٛٲنۍ پَتہٕ۔ مےٚ چھُ کار واریاہ گوٚب۔ بہٕ نہ چھُس نہٕ گَرِ آسان سہل سہل کِہیٖنۍ۔ وۄنۍ وَن تہٕ خیریت اوسا، ژےٚ کیٛاہ اوسُے وَنُن؟ ہتا عرفان صٲبا، مےٚ سَمکھیو اوترٕ ٹوٹھ۔ تٔمِس اوس سخ شرارت۔ کیٛازِ اوسُس شرارت؟ تہٕ تٔمۍ کیٛاہ ووٚن؟ تٔمۍ ہا ووٚن، عرفان صٲبن چھِ سمکھان۔ اَدٕ ژےٚ کیٛاہ ووٚنتھس پتہٕ؟ اہنُو، مےٚ ہا دوٚپُس منٛزٕ منٛزٕ چھُم سمکھان۔ مگر چون چھُ شرارت کٲفی۔ پتہٕ ہا دوٚپنم، اگر سمکھے، ٹٲٹھۍ ووٚنُے جلدی جلدی واتُن توٗرۍ۔ بیٚیہِ ہا موٚنگنم چون فون نمبر، مگر شرارت اوس خطرناک۔ مےٚ نہ چھُ تران پانہٕ فِکرِ۔ خبر خیریت چھا؟ وَلہٕ سہل ہا چھُ، کینٛہہ نہ چھُنہٕ۔ بہٕ یِمہٕ صُبحن تَپٲری چکر، وٕنکیٚس گژھٕ ہا بہٕ، مگر وٕنکیٚس گوٚم لیٹ۔ وۄنۍ چھُ سورُے سہل، کینٛہہ چھُنہٕ تہٕ وَلہٕ بہٕ گژھٕ صُبحن تَپٲرۍ، کینٛہہ چھُنہٕ۔ وَلہٕ، وَلہٕ، وَلہٕ۔ ژٕ گژھکھٕ گرے؟ آ، گرے گژھٕ۔ اَدٕ نیر خۄدایَس حوالہٕ تہٕ وَلہٕ کینٛہہ چھُنہٕ۔ اما لالس کیٛازِ چھُ اوسمُت شرارت؟ تہٕ سُہ کیٛازِ چھُ مےٚ اوسمُت ژھانٛڈان؟ خٲر، سورُے چھُ سہل۔ تور چھُ ضروٗری گژھُن۔ پٮ۪ٹھٕ سُہ چھُ واریاہ ترٛوٚش۔ مےٚ چھُ باسان، وۄنۍ گژھٕ ہا بہٕ وٕنکیٚس، وٕنکیٚس گوٚم لیٹ۔ وَلہٕ سا پانہ، صُبحٲے گژھٕ بہٕ گۄڈٕ توٗرۍ۔ پَکھ سا پانہ۔ ہاے خۄدایا، بہٕ چھَس دَپان، مےٚ نیٖرِتھ کیٛاہ کَرِ یہِ لالہٕ؟ اوترٕ ووٚنُن بہٕ کَڑٕ یَتھ گاسہٕ، کَتہِ چھُنس گاسہٕ کوٚڑمُت؟ گاسہٕ تہِ چھُ اَتھ یِتھَے پٲٹھۍ۔ پاور کیٛاہ سا آو؟ مےٚ چھُ باسان، بہٕ نِمَے مِشیٖن منٛز پَلو تہِ چھٔلِتھ، بہٕ مۄکلاوَے گۄڈٕ یِہوٚے کٲم۔ پاور تہِ آو، چھِنَے پَلوٕے۔ یُتھُے بہٕ یور چھَس اَژان، تیُتھُے چھُ پاور گژھان۔ ترٛٹھ پیٚیِن پاورَس۔ اگر بہٕ پاورَس بیٖٹھٕس پیٛارنہِ، تیٚلہِ چھٔلۍ مےٚ پَلو۔ چھُنہ صلاح، بہٕ نِمہٕ یاربَلَس پٮ۪ٹھ یِم چھَلنہِ۔ وۄنۍ کَتہِ بیٚہمہٕ بہٕ پاورَس پیٛارنہِ؟ لالا! لالا! ہاے خۄداے، وٕچھ تہٕ أمِس لالَس تہِ چھُنہٕ سۄکھ۔ گوٚمُت چھُ یِتسٕے کالَس زٔمیٖنَس پٮ۪ٹھ۔ ییٚتہِ روزِ ہا گَرِ۔ مےٚ باسان، ییٖتِس کالَس لالہٕ تہِ یی، تیٖتِس کالَس یِمہٕ بہٕ یاربَلَس پٮ۪ٹھ پَلوَن چھٔلِتھ۔ آز تہِ گوٚو واریاہ لیٹ۔ پٮ۪ٹھٕ اوسُم عبدالرشید کران فون، دَپان اوسُم، ویٹر چھُ اکھ بِچار بٮ۪مار۔ تٔمِس چھِ گٔمٕتۍ زٕ ترٛےٚ دۄہ وَسنَسٕے اور۔ چھُنہ صلاح، بہٕ گژھٕ ہا تٔمِس گرٕ اَپٲری بِچارَس خبرِ تہِ۔ بیٚیہِ چھُ بِچارَس پونٛسہٕ ما آسنَس ضوٚرَتھ کینٛہہ، تِم تہِ ما آسَن تَپٲری۔ بہٕ یِمہٕ ییٖتِس کالَس اورَے پھیٖرِتھ۔ پَکھ سا پانہٕ۔ خۄدایہِ، وۄنۍ تھَچہِ نَرِ تہِ۔ خۄدایا۔ ڈُپٹن کیٛاہ پاوُن مےٚ پوٗرٕ؟ ییٖتِس کالس سینن یِم پَلو زٕ۔ وۄنۍ کَتہِ پیارٕ ہا بہٕ پاورَس؟ بوٗزِ حظ پاوَر کر یی ہا، مےٚ دوٚپ، ییٖتِس کالس نِمو یوٗرۍ ییٚتہِ نٕے چھٔلِتھ۔ گوٚو آب کَم۔ ہاے خۄدایا، پوشان تہِ چھَس نہٕ یِمَن پَلوَن۔ فلک! فلک! ژٕ کیٛاہ کران یور؟ پَلو چھَلان۔ ہتا وٕچھ۔ کر اکھ مِنٹ، بہٕ یِمے اوٗرۍ۔ ہاے، یہِ چھُے سرٛان مامَس۔ شامَتھ کیٛاہ بہٕ وۄنۍ، کیٛاہ بہٕ وَسہِ أتھۍ آبَس منٛز؟ وۄنۍ گوٚژھ نہٕ، تَتھ چھُ سرٛوٚن یہِ اَتہِ۔ فلک! تَوَے اَپٲرۍ ما وَس، اَپٲرۍ ہے گژھِ، یَپٲرۍ وَس ہوٚتٮ۪ن، ہوٚتٮ۪ن وَس ہۄپٲرۍ۔ اچھا، ہُپٲرۍ ہا؟ ہۄپٲرۍ وَس، نَتہٕ یہِ گنٛدگی۔ وۄنۍ کیٛاہ بہٕ کَرٕ یہِ بے عزتی؟ فلک۔ ہاں۔ فلک۔ ہاں۔ ژٕ وَن، ژٕ کیٛاہ یور کران؟ تہٕ گرِ ٲسٕس پیاران پاورَس۔ اَتہِ ییٚلہِ پاورٕے گوٚو، مےٚ دوٚپ، یہِ پَرِ۔ ہتا، ہتا، کیٛاہ چھےٚ کران؟ ہتا، ہتا، یہِ ہا گوٚو منٛدچھاوان۔ فلک چھَنا یِتھ کٔنۍ پَلو؟ ہاں؟ کینٛہہ نہ چھُنہٕ عرفان۔ ہتا، کَم کَتھ چھےٚ کران؟ ہتا، ژےٚ کَتہِ چھُنہٕ کٲٹھۍ کرٕنۍ؟ ہتا، یہِ کیٛاہ چھِ سٲری وٕچھان؟ ہے، تَلہ وٕچھن۔ یہِ گٔے افسوٗسٕچ کَتھ۔ لوٗکھ ہا چھِ وٕچھان، یِم ہا چھِ سٲری وٕچھان۔ ہتا، مےٚ کیٛاہ لوٗکَن؟ ہتا، مےٚ کیٛاہ لوٗکَن کَرُن؟ ییٚمہِ ساتہٕ مےٚ ژےٚ سۭتۍ محبت کوٚر، بہٕ مَے کھوٚژُس تَمہِ ساتہٕ لوٗکَن۔ ہتا، وۄنۍ میٛانہِ فلک چھَلیا یِتھ کٔنۍ پَلو تہٕ عرفان روزِ وٕچھان۔ ہتا، واریاہ کر۔ ہتا، تَلَے مہربٲنی کٔرِتھ کر ژھۄپہٕ۔ ہتا، مےٚ ہا چھُ ژےٚ سۭتۍ محبت کوٚرمُت۔ ہتا، کر یَتھ تھپھ۔ وٕچھ، بہٕ روزٕ ہا گاڑِ منٛز تہٕ فلک روزِ ہا پَلو چھَلنَس۔ ہتا، لال اوسے ٹھیٖک۔ اہن لال اوس۔ وٕچھ، کوتاہ خۄش گوس بہٕ، آز کٔر مےٚ زندگی منٛز گۄڈٕ لَٹہِ فلکَس سۭتۍ کٲم۔ وٕچھ۔ یہِ ترٛاو تہٕ یَلہٕ۔ ہتا، بہٕ کَم لوٗکھ ہا چھِ سٲری وٕچھان۔ وٕچھ فلک، کم کتھ چھےٚ کران؟ ہتے، مےٚ چھُ دِلہٕ سۭتۍ ژےٚ سۭتۍ محبت کوٚرمُت۔ مےٚ نہ چھُنہٕ ژےٚ سۭتۍ ناٹک کوٚرمُت۔ ہتے، لُکن کیٛاہ آسہِ وَنُن، کیٛاہ نہٕ آسہِ وَنُن۔ بہٕ حظ چھُس خۄش، تِکیٛازِ فلکس سۭتۍ چھُس بہٕ وٕنکیٚس پَلو چھَلان۔ ہتا نا عرفان، میانہِ وننُک مطلب نہ چھُنہٕ یہِ۔ ژےٚ ہا چھُنَے خۄدایَن عزت دیُتمُت واریاہ۔ بہٕ ہا چھَس تَوَے وَنان، یِم لُکھ کیٛاہ سونٛچَن؟ یِم ہا سونٛچَن واریاہ واریاہ۔ مےٚ چھَنا پَے لُکَن ہٕنٛز۔ تَوَے ہا ووٚنمَے۔ بوز یہِ فلک، ییٚلہِ اِنسانَس دِل آسہِ نا صاف، لُکھ کٔرتَن کۭژاہ کَتھ آسہِ نا کَرٕنۍ، پَنُن دِل ہا گژھِ صاف آسُن۔ تہٕ اَہَن پَکہِ۔ عرفان، میٛانہِ وَننُک مطلب نہ چھُنہٕ تہِ۔ کانٛہہ کٲم لۄکٕٹ ٲسِن، کانٛہہ کٲم بٔڑ ٲسِن۔ اَنہٕ یورٕ۔ ہتا أکِس أکِس ہا گژھِ اِنسان بکار یُن۔ اَنہِ بیٛاکھ، اَنہِ بیٛاکھ ہیوٗ۔ بہٕ آسَن مۄکلٲوِتھ جلدی جلدی۔ رُکہٕ۔ وٕچھ، اورَے آسَن وَنان واریاہ۔ فلک چھےٚ وٕنۍ عرفانس سۭتۍ خانٛدر چھُس کرُن، یپٲرۍ چھِ چھلان یاربلس پٮ۪ٹھ پلو۔ ہتے مےٚ ؤنۍ زِ پاے سوزا چھےٚ ہیوی مِشیٖن تور۔ ہتا نا عرفان، پاورس ہا ٲسٕس پیاران، پاورٕے ما اوس۔ کر تھپھ۔ یہِ پھش۔ ییٚلہِ سچا محبت چھُنہ فلک آسان، تیٚلہِ چھُ خۄدا تہِ دِوان پٔزِس ساتھ۔ نتہٕ کتہِ اوس مےٚ یپٲرۍ یُن؟ وٕچھ کمہِ بہانہٕ اکھ، اتہِ وٕچھمکھ ژٕ۔ پکی۔ بہٕ حظ چھَس دَپان، بہٕ کۭژاہ خۄش قسمت چھَس، مےٚ مِلیو ژےٚ ہیوٗ ہمسفر۔ خیر، ژٕ وَن تہٕ مےٚ اکھ کَتھ، ژٕ کیٛاہ چھُکھ گاڑِ منٛز یوٗت آسان پھیران؟ ژٕ کَتہِ اوسُکھ؟ ہتے فلک، کم کَتھ چھےٚ کران؟ بہٕ نَے چھُس نہٕ آسان پھیران۔ ہتا یہِ اوسُم کران بشیٖر احمد فون۔ یُس ہُتہِ ہوٹلَس منٛز چھُم، دوٚپُن ویٹرَس أکِس گٔے زٕ ژور دۄہ کامہِ یِنسٕے۔ سُہ چھُ بِچارٕ بٮ۪مار۔ تہِ ہے سوٗنٛچُم تٔمِس بِچارَس گژھٕ گَرٕ، خبر رۄپیَن 10 ہٕنٛز ما آسٮ۪س ضروٗرت۔ تہٕ توٗرۍ چھُم گژھُن۔ بہٕ نہ چھُس نہٕ آسان پھیران۔ خٲلی چھَکھ وَنان یِمَے، ژٕ چھُکھ آسان پھیران۔ ٹھٔہر پیار، أتی پیٛانَے پَلو۔ ژٕ روز تَے مےٚ خۄش، مےٚ نہ چھُنہٕ ٹٮ۪نشَنٕے کانٛہہ۔ تہٕ بہٕ حظ چھَس خۄش۔ دِ یُکنُے۔ تھاو، وۄنۍ حظ چھِ کَمٕے زٕ۔ ہے، وَلہٕ بَے پَلزا یِمَن تہِ وۄنۍ۔ نا، وۄنۍ اگر اورٕ لالہٕ یی، سُہ ہا دَپہِ، یہِ کیٛاہ کَران یَپٲرۍ؟ ہَتَے لالہٕ کیٛاہ کَرِ؟ ہَتَے لالَے گژھِ خۄش، سُہ دَپہِ، تہِ تہِ چھا؟ عرفان چھُ فلکَس پَلزان۔ تھاو بَلا۔ پَکہِ وارٕ وارٕ۔ پٮ۪ٹھٕ وٕچھ کۭتِس تیز آبَس منٛز چھَکھ ژٕ پَلَو چھَلان، ہا؟ وۄنۍ زَن گٔیَکھ یِرٕ یَتھ منٛز، تہٕ بہٕ کیٛاہ کَرٕ؟ مےٚ چھا فلک پَتہٕ ژھانٛڈٕنۍ آبہٕ منٛزٕ؟ بوز یہِ فلک، ترٛاو ژٕ یِم گَرِ، بہٕ ہٮ۪مَے گٲڑۍ ہٮ۪تھ، بہٕ ہٮ۪مَے گۄڈٕ ژےٚ واشنٛگ مِشیٖن۔ ہَتَے بہٕ اوسُس سونٛچان ہُتٮ۪ن خبر کیٛاہ۔ ییٚلے بہٕ آبَس منٛز ووٚتھُس، مےٚ ہا لٔج گرٛین زَن۔ بہٕ چھُس وَنان، ژےٚ کوٗتاہ جِگرٕ چھے، ژٕ چھَکھ ترٛٲمِس آبَس منٛز ؤژھمٕژ۔ تہٕ وۄنۍ کیٛاہ کَرٕ ہا؟ ہَتَے فلک، یہِ نہ چھُنہٕ جان گژھان۔ مےٚ چھِ اَمہِ سۭتۍ دِلَس واتان آزار۔ ژٕ کَر کٲم، ژٕ ترٛاو یِم پَلَو گَرِ، پَکھ بہٕ نِمَتھ ژٕ گاڑِ منٛز۔ اگر ژےٚ ہیوٚر بۄن اوسُے نا کینٛہہ، ہَتَے عرفان کَتھ لَگہِ ژےٚ وَنٕنۍ؟ میٛانہِ زِندگی ہا چھَکھ ژٕے، میون دُنیا تہٕ جہان چھَکھ ژٕے۔ وٕچھ، بہٕ نہ چھُس نہٕ یَژھان ژےٚ گژھی کانٛہہ آزار واتُن۔ یہِ نہ چھُنہٕ عرفانَس برداش گژھان۔ ہَتَے یِم رۄپیہِ کَتھ خٲطرٕ مےٚ؟ نا عرفان، پاورٕے ہا گوٚو، تَمے موٗجوٗب کٔڑِم پَلَو یور۔ بیٚیہِ چھِ مےٚ خۄش گژھان یَتھ تُرنِس ؤرنِس آبَس منٛز یِم پَلَو زٕ چھۄکھ کَرٕنۍ۔ ہے، ژٕ ہا چھَکھ وَنان ٹھیٖک وۄنۍ، مگر ژٕ وٕچھ، ژٕ کَتھ آبَس منٛز چھَکھ آمٕژ پَلَو چھَلنہِ؟ یہِ اِنسانَس نِنۍ ویٖرٕ۔ وٕچھ، اگر ژٕ ویٖرٕ گٔیَکھ، ہَتَے عرفان کیٛاہ کَرِ؟ عرفان کَتہِ لَگہِ؟ تہٕ کینٛہہ نہ گژھِ نہٕ عرفان، ژٕ چھُکھ پَتہٕ زیادٕ سونٛچان۔ کَر لوٚت، کَر لوٚت، بہٕ تُلٕے پانَے، کَر لوٚت، بہٕ لاگے بوٗٹھ۔ وَلہٕ بہٕ ہا تُلہٕ۔ ہے، کَر لوٚت، کینٛہہ نہ چھُنہٕ، وَلہٕ بہٕ ہا تُلہٕ۔ تہٕ کیٛاہ گوٚو؟ ہے، کَر لوٚت، دِ یُکنُے۔ تَلے پَکھ۔ ٹھٔہر، چَپٕنۍ ہا لاگہٕ۔ پَکہِ۔ پَکہِ۔ پَکہِ برٛونٛہہ۔ وٕچھ گۄڈٕ کۄس چَپٕنۍ چھے أنمٕژ۔ اوترٕ سوٗزمَے نا چَپٕنۍ، سۄے لٲگۍ زِ۔ گۄڈٕ کیٛاہ چھُے لوگمُت؟ وَلَے پَکہِ۔ رَٹہِ۔